ییٚلہِ سہلاب آو نا کٔشیٖرِ، تُہۍ چھِوا ییٚتہِ؟ سہلاب یِنہٕ برونٛٹھ آیہِ حضور علیہ الصلوۃ والسلام خوابس منٛز أکِس شخصس۔ فرمونس، کٲشرٮ۪ن کیٛاہ گوٚو؟ یِمنٕے میٲنۍ نیٚچی امیر کبیٖرن حض، کٔمۍ؟ یِمنٕے تٔمۍ وتھ ہایے، یِم کیٛازِ ڈٔلۍ؟ وۄنۍ یی یِمن مُصیٖبت، مگر دگ وتھِ مےٚ پانس۔ سُہ چھُ صاحب موٗجوٗد، ییٚمۍ خواب وُچھ، یس ووٚنُن سُہ تہِ چھُ موٗجوٗد۔ پتہٕ آو سہلاب۔ اسہِ ما چھُ روحانیتس سۭتۍ چھُنہٕ اسہِ تعلق؟ ہُپٲرۍ چھِ دعویٰ کران۔ صرف گۄناہ، صرف گۄناہ۔